تو گوٚبرِ، ژٕ وَن تہٕ مےٚ، تُہۍ نَے مےٚ کالہٕ پٮ۪ٹھ وٕچھوٕ یَتھ گَرَس منٛز، تُہۍ نَے گٔیوٕ نظرٕے۔ ژٕ وَن تہٕ مےٚ، تُہۍ کوٚت ٲسوٕ گٔمٕتۍ بٲژ؟ اَہنہٕ، تُہۍ نَے گٔیوٕ نظرِ۔ تو مےٚ وَنیٛاو أمِس راحتہِ، مےٚ دوٚپُس، ژٕ وَن تہٕ مےٚ، یہِ جمشید صٲب تہٕ رٲف کوٚت گٔمٕژ؟ تو تٔمۍ دوٚپ، دوٚپُن، تِم چھِ گٔمٕتۍ مالِنہِ ہُنٛد تِہُنٛدُے۔ تو مےٚ کَتہِ ٲس پَتہ تُہۍ چھُو گَرے؟ تو تُہۍ نَے گٔیوٕ کالہٕ پٮ۪ٹھ نظرے۔ ژٕ وَن تہٕ مےٚ، تُہۍ کَتہِ ٲسوٕ؟ کیٛاہ ہاو دٔلیٖل؟ کینٛہہ ما اوس؟ تُہۍ ما ٲسوٕ ہسپتال وسپتال؟ ٹھیٖک اوسا، دٔلیٖل ٲسو ٹھیٖک؟ تو مولا کیٛاہ وَنَے؟ تو دٔلیٖل ٲس ٹھیٖک۔ تو ژےٚ چھےٚ پَتہ، یِمو ٲسٕے کالہٕ کٔرمٕژ بیٚیہِ لَڑٲے نہ۔ یِمو ٲس کٔرمٕژ کالہٕ چوب چوب بیٚیہِ۔ تو أمۍ دوٚپ رَفہِ، دوٚپُن، تٔمۍ دوٚپ، وۄنۍ نیٖرِو بیوٚنُے تہٕ أسۍ بیٚہمو گٔنی تہٕ بہٕ بیوٚن تہٕ تُہۍ بِہِو، رٲف تہٕ ژٕ بیوٚن۔ تو مےٚ تہِ ہا دوٚپ، وَلہٕ بیوٚنُے چھُ بہتر، یہِ دۄہَے دۄہَے گژھن لَڑٲے۔ اَہنہٕ، بہٕ اوسُس آمُت اورٕ کامہِ پٮ۪ٹھ پھٕٹِتھ مولا۔ تو بہٕ اوسُس پوٗرٕ پھٕٹِتھ آمُت۔ تو گَرٕ ووتُس، ییٚتہِ وٕچھُم بیٛاکھ لَڑٲے۔ تو پھُٹُم أنٛدرٕ کَمبَر تہِ ہا پھُٹُم، دِل تہِ ہا پھُٹُم۔ بہٕ چھُس دَپان، وۄنۍ گژھٕ ہا کُن دوٗر، یورٕ نہٕ مےٚ کٕہٕنۍ تہِ وٕچھِ ہا۔ بہٕ ژَلہٕ ہا تُکنَتھٕے وۄنۍ۔ تو ژٕ وَن تہٕ مےٚ، یِمَن کیٛاہ اوس مےٚ تھوٚمُت ؤنِتھ؟ مےٚ اوس نا یِمَن تھوٚمُت ؤنِتھ، کَتھ کٔرۍزیو نہٕ پانہٕ ؤنۍ کینٛہہ۔ اَہنہٕ، یہِ اَصلی چھُ یہِ رٲتھٕے خراب۔ اَصلی چھِ یہِ رٲتھٕے خراب۔ أمی آسہِ کٔرمٕژ یورَے کَتھ، تٔمِس سۭتۍ دوٚپمُت آسنَس کینٛہہ نَتہٕ کینٛہہ آسنَس دوٚپمُت، یَتھ پٮ۪ٹھ لَڑٲے ؤژھ ییٖژ۔ تو مےٚ چھُ پنٛنہِ پانٕچ پَیی، میٛٲنۍ زَنان چھِ خراب۔ تو ییٚلہِ بیٚیہِ سٕنٛز زَنان آسہِ نا خراب، تیٚلہِ ہا وَنو۔ تو ییٚلہِ پنٛنی زَنان آسہِ خراب، پَتہٕ کیٛاہ ہا وَنو بیٚیِس؟ تو ژےٚ چھُیا پَتہ لَگہِ ؤنِتھ گوٚبرا؟ تو وۄنۍ کٔرِو کٲم، وۄنۍ کٔرِو کٲم، وۄنۍ ییٖتو واپَس یَتھ گَرَس منٛز۔ مےٚ ناو یی تۄہہِ بغٲر I, پنٛنٮ۪ن گوٚبرٮ۪ن وَرٲے ناو یی مےٚ I. تَلو یی مےٚ پنٛنِس اولادَس بغٲر آے۔ تو یہِ چھُ یِہوٚے رٲتھ، تو یہِ چھُ فٲطِر گٔمٕژ، یۄس تۄہہِ کَران چھُو لَڑایہِ أمِس رَفہِ سۭتۍ بِچارِ، گژھان چھُو تُہۍ اَسہِ نِش جُدا۔ تو مولا، تَلو ژٕ وَن تہٕ مےٚ، نَتہٕ کٔمۍ سُہ اوس مٲلِس ماجہِ نِش شوق دوٗر گژھنَس؟ تَلو مےٚ وَن ژٕے، مےٚ اوسا شوق تۄہہِ نِش دوٗر گژھنَس؟ تو بہٕ چھُس دَپان، اگرے مےٚ ژٕے آسٮ۪کھ أچھَن برونٛٹھ کَنہِ 24 گٲنٛٹَن، بہٕ ناو تُلہٕ أچھی تھوٚد مولا۔ اَہَن، مول چھُ آسان، ٲخٕر مولٕے یو چھُ آسان، خوٗن چھُ آسان، خوٗنکُے رِشتہٕ۔ تو مولا، مےٚ ناو آے تۄہہِ بغٲر کالہٕ نِندرٕے، مےٚ ناو آے ماجہِ بغٲر تہٕ مٲلِس بغٲر کالہٕ نِندرٕے۔ بہٕ اوسُس دَپان، تُہۍ کَتھ حالَس منٛز ٲسِو، کیٛاہ ٲسِو کَران وٕنکٮ۪ن؟ تو مولا، پَتہٕ چھُنہ اِنسان سونٛچان واریاہ واریاہ کینٛہہ۔ تو بہٕ گوس ختم کالہٕ سوٗنٛچ سوٗنٛچ، بہٕ اوسُس دَپان، خبر یَژھانٕے چھُوا؟ تو اَہنہٕ گوٚبرِ، گژھان چھُ، اَہنہٕ ٲخٕر پَنُن چھُ آسان پَننُے اولاد۔ تو ژےٚ چھےٚ پَتہ، أمِس راحتہِ ناو یی زٕہٕنۍ تہِ ناو یی أمِس راحتہِ دٮ۪ماغ۔ ییٚلہِ أمِس دٮ۪ماغ یِیہِ، اَدٕ ہاو تَرِ أمِس فِکرِ، بہٕ کیٛاہ چھَس ٲسمٕژ کَران۔ تو گۄڈٕ وۄنۍ کَتھ یِیَس دٮ۪ماغ؟ بٔڑ بٔڑ چھَس ژَم مۄکلیمٕژ۔ وۄنۍ کُس ہیوٗ دٮ۪ماغ یِیَس بٔڑ بٔڑ؟ تَلو وَن مےٚ، نٮ۪صٕب چھِ یہِ قبرِ ہِنٛدِس بٔٹھِس پٮ۪ٹھ کَران أمِس سۭتۍ لَڑٲے۔ اَہنہٕ، ٲخٕر یہِ سورُے چھُ مےٚ ژےٚ کیُتھ تھوٚمُت بَنٲیِتھ۔ تو بہٕ کٔمۍ سُہ کیُتھ اوسُس تیٚلہِ بَناوان، لَگیو ؤنِتھ گوٚبرا؟ تو مولا، یی اوسُس کالہٕ وَنان رَفہِ، بہٕ اوسُس دَپان، ٲخٕر یہِ مٲلۍ مٲج میٛانہِ خٲطرٕ چھُ سورُے بَنومُت، مگر أمِس ماجہِ میٛانہِ چھُنہٕ یِوان وٕنہِ سَمجھی کینٛہہ۔ تٔمِس چھُ باسان، بَس بہٕ چھَس تہٕ بیٚیہِ چھُنہٕ کٕہٕنۍ تہِ چھَنہٕ بیٚیہِ۔ تو بہٕ چھُس دَپان، مولا ہو، اگرے أسۍ پَنٕنۍ بٲژ ژور روزہو گَرَس منٛز خۄش، تو اَسہِ نہ اوس کُنہِ کُے ٹٮ۪نشَن۔ تو ییٚلہِ اورٕ چھُس بہٕ یِوان، ییٚتہِ آسان لَڑٲے ؤژھمٕژ، اورٕ چھُس بہٕ گژھان، ییٚتہِ آسان لَڑٲے ؤژھمٕژ۔ تو یِم ہمسایو کَران کَتھٕ، دوٚپُکھ، تُہٕنٛدِس گَرَس منٛزٕے یوت چھِ یِم فِتنہٕ تہٕ فساد آسان۔ تو فِتنہٕ فساد کیٛاہ ہو؟ تو أمۍ راحتہِ ناو تھوٚوُس بہٕ کٲنٛسہِ بُتھ ہاوُن لایق۔ تو ییٚمِس حبیٖبَس سۭتۍ اوسُس بہٕ گژھان چکرا دِوان ہُتھ پارکہِ منٛز۔ تو بہٕ ناو چھُس درٛامُت آز رٮ۪تھ ہٮ۪تھ نٮ۪برٕے۔ بہٕ چھُس دَپان، کَمہِ بٕتھِ نیرٕ نٮ۪بر؟ تو أمۍ مےٚ تَمہِ دۄہ رَب مَتھنٲو یَتھ بٕتھِس۔ تو بہٕ کَمہِ بٕتھِ نیرٕ نٮ۪بر؟ تَلو ژٕے وَن۔ اگر نہٕ یہِ تَمہِ دۄہ آیے، بہٕ آسہٕ ہا وٕنکٮ۪ن خبر کوٚت ژوٚلمُت، بہٕ آسہٕ ہا تارسر مارسر کھوٚتمُت، بیٚہمہٕ ہا تُکنُے گُجرٮ۪ن سۭتۍ ٹٮ۪نٛٹَس تَل۔ تو مےٚ کَتہِ اوس شوق یورُک وۄنۍ؟ مولا، وَلو کینٛہہ نہ پَرواے، وَلو بہٕ وٕچھِ رٲف کینٛہہ وۄنۍ، بہٕ وَنَس، بہٕ دَپَس، وَلہٕ أسۍ اَژو پَننُے گَرٕ واپَس۔ تو سۄ چھَنہ بِچٲر ہۄپٲرۍ کھوژان وَہَم، دَپان، وۄنۍ کیٛاہ ؤلۍ تہٕ ؤلۍ ہاوٕ بہٕ مٲلِس بُتھ۔ دَپان، وۄنۍ کُس بُتھ ہاوٕ بہٕ ؤلۍ تہٕ ؤلۍ مٲلِس؟ وَلو بہٕ کَرٕ وۄنۍ تٔمِس سۭتۍ کَتھ، بہٕ دَپَس، وَلہٕ اَژ وۄنۍ ژٕ اَندَر اَژ۔ وَلہٕ وۄنۍ وٕچھو بیٚیہِ ساتہٕ، اگرے أمۍ بیٚیہِ ساتہٕ کوٚر کینٛہہ، تو مےٚ ناو آیہِ تۄہہِ بغٲر مولا وَلہٕ نِندرٕے، وَلہٕ ناو آیم نِندرٕے۔ بہٕ چھُس دَپان، بہٕ چھُس آسان یِہوٚے بھوٗت ہیوٗ زَن کالچَن، ییٚلہِ بہٕ کالچَن چھُس بَتہٕ وَتہٕ کھٮ۪وان۔ او ہا گوٚبرا، ژٕ وَن تٔمِس، دَپُس، نیر، مول چھُے دَپان، وَلہٕ أنٛدرٕ کَنۍ بیٚہہ، أنٛدرٕ کَنی ژھۄٹراوو مسلہٕ، اَصٕل پٲٹھۍ کَرو مسلہٕ وسلہٕ کٕلیر، وۄنۍ گٔژھٕے نہٕ ژےٚ اَمہِ یورٕ آسٕنۍ کٕہٕنۍ تہِ سختی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگرے تۄہہِ سٲنۍ ویٖڈیو پسنٛد چھُ یِوان، سٲنۍ چینل ٲسِو سبسکرایب کران۔ سٲنۍ چینل چھِ کران سبسکرایب 10%، 90% چھِنہٕ سبسکرایب کران، یہِ ویٖڈیو چھِ وٕچھان، پتہٕ چھِنہٕ سبسکرایب کران۔ مہربٲنی کٔرِتھ ٲسۍتو سبسکرایب کران، اَسہِ چھِ لگان واریاہ محنت اَتھ ویٖڈیوز بناونس۔ تہٕ رفیع، تہٕ صُبحن ییٚلہِ کامہِ درٛاوُس نَے، اَتٮ۪ن ہے سَمکھیوم مولہٕ۔ تہٕ مولن ہے کٔرٕم کرٛٮ۪کھ، دوٚپنم، "تُہۍ کیٛازِ نہٕ آیوٕ کالہٕ پٮ۪ٹھ کِچنَس منٛز؟" دوٚپُن، "بہٕ اوسُس واریاہ پریشان، مےٚ دوٚپ خبر تُہۍ کوٚت چھِو گٔمٕتۍ، اَمہِ راتھ تہِ ووٚن نہٕ کِہیٖنۍ۔" تہٕ بہٕ گٔیاوُس پَتہٕ پانہٕ تٔتنٕے ؤسِتھ۔ مےٚ دوٚپ، وٕچھ، أمِس مولَس چھِ سٲنۍ فِکِر۔ مےٚ دوٚپ، وٕچھ، أسۍ کیٛاہ چھِ کَران، مےٚ ژھُن یہِ مول تہٕ موج میون۔ ہَتَے وۄنۍ ہے چھُ خطا أمِس ماجہِ میٛانہِ۔ تہٕ وۄنۍ کیٛاہ ہے کَرو، وۄنۍ ما ژھٕنہون مول تہِ أتھۍ سۭتی خٲرج کٔرِتھ؟ تہٕ مےٚ چھُ أنٛدرٕ واریاہ بوٚڑ دُکھ۔ تہٕ بہٕ اوسُس دَپان، وَلہٕ أسۍ گژھو واپَس یِمَن گَرِکٮ۪ن نِشے۔ وۄنۍ کَرو برداشی پرداشی کینٛہہ تہٕ مگر مےٚ نَے آو آیا وایا ییٚتہِ کُنے زَنہِ کِہیٖنۍ۔ تو جمشید صٲبہ، پانَس ہے چھے پَتہ کہِ اَتہِ کیٛاہ چھُ پَتہٕ گژھان۔ وٕچھ، آز آس بہٕ گَرَس منٛز تہٕ بَس، اَتہِ ؤتھِن لڑایے ووت۔ ہَتو زَن چھَس بہٕ کَران جمشید صٲب لڑٲے، تو بہٕ چھَس آسان پَنٕنۍ کِنۍ ژھۄپہٕ کٔرِتھ۔ سۄے چھِ یِوان اورٕ، دِوان چھَم پامہٕ وامہٕ مالنٮ۪ن والنٮ۪ن۔ پَتہٕ چھَسَس بہٕ یورٕ وَنان کینٛہہ، پَتہٕ چھِ بَناوان سۄ تٔتھۍ بَہانہٕ۔ اَہنہٕ، ژےٚ پانَس چھے پَتہ۔ ہَتو وٕچھ، وٕنکٮ۪ن رَنیٛاو مےٚ سیوٚد بَتہٕ پھوٚلہ، کھیوٚو أکے أسۍ بٲژو دۄیو بَتہٕ پھوٚل۔ تَلو أسۍ کَرو لڑٲے اَتھ پٮ۪ٹھ کانٛہہ۔ تہٕ وٕچھ، تٔمِس اگرے یہِ تھٲے آسہِ نوٗنہٕ رَس کَم، سۄ چھِ تَتھ پٮ۪ٹھ وَنان تِم تِم لفظ یِم نہٕ وَننی گٔژھۍ جمشید صٲب۔ ژےٚ کیٛاہ وَنَے بہٕ وۄنۍ؟ وۄنۍ کَتہِ گژھٕ بہٕ تَتھ گَرَس منٛز ؤلۍ تہٕ ؤلۍ؟ تَلو وَن، بہٕ ہٮ۪کہٕ تَتھ گَرَس منٛز بِہِتھ 10 مِنٹَن؟ ہَتَے رفیع، تہٕ مےٚ کَتہِ ووٚنُے ژےٚ وۄنۍ یہِ ژٕ تٔمۍ سٕنٛدِ موٗجوٗب گَرٕ واپَس؟ ہَتَے أسۍ ہے بیٚہمو أمِس مولَس نِش، اَسہِ نہ چھُ تٔمِس سۭتۍ کِہیٖنۍ، نہ چھُے ژےٚ تٔمِس سۭتۍ کَرُن۔ مگر أمِس مولَن حظ چھُ مےٚ واریاہ دُکھ، دوٚپُن، مےٚ چھُ أمِس رفیع ہُنٛد تہِ پھیران، أدرٕ کھل کٔرٕکھ أمِس رفیع۔ ہَتَے مےٚ چھُ پانَس پھیران، بہٕ چھُس دَپان، ٲخٕر ہے تِمو میٛانے خٲطرٕ چھُ بَنومُت، تہٕ بہٕ کُنُے نیٚچوٗ چھُس تِمَن، وۄنۍ کَتہِ ژھٕنَکھ بہٕ تہِ تِم بیوٚن؟ تَلَے ژٕے وَن۔ تو اہن لگیو جمشید صٲبس، چٲنۍ کتھ چھِ پوٚز، یہِ چھُ بِہِنۍ لایق، پوٚز چھُ چٲنۍ کتھ، سُہ چھُ سورُے ژےٚ کیُتھ بنٲیِتھ۔ مگر وٕنکٮ۪ن مہ چھُکھ ژٕ تتھ راج ہٮ۪کان کٔرِتھ۔ وٕنکٮ۪ن چھِ تتھ موج چٲنۍ اتھس منٛز رٔٹِتھ، سۄ نہ چھِ مانان کٲنٛسے ہُنٛد کینٛہہ۔ تو تٔمِس چھِ یورٕ ونان کینٛہہ تہٕ سۄ چھُ اورٕ ژھٕنان پھِرِتھ پھیران نٲلۍ۔ مےٚ تہِ حظ چھُ أمِس مولُن واریاہ زیادٕ پھیران۔ تو سُہ مولہٕ، وٕچھ سُہ مولہٕ کوٗتاہ شریٖف، ژٕ وٕچھ تٔمِس کِژھ زنان آمٕژ تَمہِ وِزِ۔ وَلَے رفیع، مہ ہےٚ ژٕ ٹٮ۪نشَن، وَلَے صُبحَنَے گژھو أسۍ، صُبحَنَے دِمو أسۍ نظرہ، وٕچھو وۄنۍ کیٛاہ دٔلیٖل روزِ۔ ژٕ مہ ہےٚ ٹٮ۪نشَن، ژٕ مہ بَر غم وم۔ تہٕ وۄنۍ چھُس نہ بہٕ گَرے، وۄنۍ 10-20 دۄہَن چھُس بہٕ گَرے، اَسہِ نہ چھُ کٲم وٲم تہِ کِہیٖنۍ۔ بہٕ کَرٕ پانَے، کَرٕ بہٕ یہِ میٹر سالوٗ، مہ ہےٚ ژٕ ٹٮ۪نشَن۔